بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والصلاة والسلام علی رسولہ الکریم وعلی اہل بیتہ الطیبین الطاہرین واصحابہ المنتجبین۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ ناظرین، یِتھ پٲٹھۍ تُہۍ یہِ کتھ زانان چھِو زِ از چھُ ایامِ صفر چلان، دٔپِو ایامِ مصیبت چھِ چلان، ایامِ عزا چھِ چلان۔ امام حسین علیہ السلام تہٕ والسلامٕنۍ یِم اہلِ بیتِ اطہار عصرِ عاشورہ پتہٕ اسیٖر کرنہٕ آے، گۄڈٕ آے تِم اسیٖر کوفہ نِنہٕ ابن زیاد سٕنٛدِس دربارس منٛز، تہٕ توٚپتہٕ آے کوفہ پٮ۪ٹھٕ یِم شام واتناونہٕ۔ یہِ کوتاہ کُڈُر تہٕ کرٛیوٗٹھ تہٕ زیوٗٹھ، سٮ۪ٹھاہ مُشکِل تریٖن سفر اوس، تہِ چھُ امام سجاد علیہ السلام تہٕ والسلام زانان، تہٕ یہِ تِمو بیان تہِ کوٚرمُت چھُ، الشام، الشام، الشام۔ تِکیازِ کمن کمن مُشکِلاتن تہٕ کمن کمن مُصیبتن ہُنٛد سامنہٕ پیوٚو اتھ اسیٖر قٲفلس منٛز کرُن، تہِ چھِ تِم سٲری زانان۔ تہٕ أسۍ چھِ از، چوٗنٛکہِ از چھُ چہلمٕکۍ ایام چلان، از چھُ چہلم امام حسین علیہ السلام والسلام سُنٛد، از چھُ چہلم شاہ حسینس، بیٚیہِ چھُ چہلم اکبرس۔ دیُن چھُ تسلا بیمارس، بیٚیہِ چھُ دیُن زینبس۔ از چھُ چہلم اصغرس، بیٚیہِ چھُ چہلم قاسمس۔ حقیقتاً چھُ از چہلم۔ تہٕ ییٚتہِ سانیو مرثیو سُہ کربلہُک مِشن، امام حسین علیہ السلامُن سُہ مِشن، یُس تِمو اسلام زِندٕ تھاونہٕ باپتھ پنُن سر قربان کوٚر اسلام کہِ بقا خٲطرٕ، تہٕ دینِ اسلام زِندٕ تھوو تا قیامت امام عالی مقام علیہ السلام تہٕ بیٚیہِ تسٕنٛدیو جانثارو۔ ہر وِزِ چھِ تِہنٛزن مجلسہٕ منعقد کرنہٕ یِوان، تہٕ مرثی چھِ پرنہٕ یِوان یا نوحہٕ چھِ کرنہٕ یِوان۔ تہٕ ییٚتہِ سانیو مرثیو حسینیت زِندٕ تھاونس منٛز اکھ کلیدی تہٕ اہم رول ادا کوٚر۔ اگر أسۍ سانہِ ماجہِ کٔشیٖرِ ہٕنٛز کتھ کرو، تتہِ چھُ سانیو کٲشریو نوحو تہِ اتھ منٛز پنُن اکھ بھرپوٗر رول ادا کوٚرمُت۔ تہٕ سانہِ وادی کٔشیٖرِ اندر منٛز چھِ تِم کینٛہہ نوحہ خوان یا تِم نوحہ لیکھن وٲلۍ پٲدٕ سپدمٕتۍ، یِہنٛدۍ نوحہ جایہِ جایہِ کرنہٕ چھِ یِوان۔ تہٕ لُکھ چھِ سٮ۪ٹھاہ پسنٛد کران یِہنٛدۍ نوحہ۔ خاص کر چھُ وٕنکیٚنس مےٚ سۭتۍ جناب غلام مصطفیٰ بٹ صٲب، یِم اکھ نوحہ لیکھن وٲلۍ چھِ تہٕ نوحہ کرن وٲلۍ تہِ چھِ یِم پانہٕ۔ تہٕ از کرو أسۍ امے حوالہٕ یِمن سۭتۍ کتھ زِ یِمن کِتھ پٲٹھۍ وۄتلیو یہِ شوق نوحہ لیکھنُک، یتھ ایجہِ منٛز تہِ چھِ یِم وٕنکیٚنس باضٲبطہٕ یِم دٲیرس منٛز روٗزِتھ پانے نوحہ کران۔ السلام علیکم غلام مصطفیٰ بٹ صٲب۔ وعلیکم السلام۔ بٹ صٲب، أسۍ چھِ تۄہہِ نِش یہِ زانُن یژھان زِ تُہۍ چھِو وٕنکیٚنس نوحہ کران، نوحہ چھِو لیکھان۔ ٹھیٖک۔ تہٕ اگر أسۍ کتھ کرو أسۍ تُہنٛزِ ایجہِ ہٕنٛز، کۭژاہ عمرِ شریف آسہِ تُہنٛز وٕنکیٚنس؟ 75۔ بہٕ چھُس 1945 منٛز زامُت۔ اہن حظ۔ گوٚو نا پانے، اکھ گٔے 55، بیٚیہِ گٔے 20۔ گٔے 75 ؤری۔ گوٚو وٕنکیٚنس چھِ تُہنٛز ایج 75 ؤری۔ اَوا، اَوا۔ تہٕ اگر أسۍ کتھ کرو زِ تۄہہِ سکوٗل چھُو تُہۍ گٔمٕتۍ، پوٚرمُت لیوٚکھمُت چھا تہٕ کوتاہ چھُو تۄہہِ پوٚرمُت؟ مےٚ چھُ ژھُنمُت، یاد چھُنہٕ، اولس منٛز کِنہٕ دوٚیِم منٛز چھُ مےٚ سبق ترٛوومُت۔ آ۔ بہٕ اوسُس مٲلۍ ترٛوومُت یال۔ میون مول اوس سونِم یال۔ آ، میون مول اوس نا یالُک۔ ییٚتہِ اوس سُہ منٛگتہٕ۔ اچھا، توٚنٛدرٕ پورِ اوس سُہ منٛگتہٕ۔ آ۔ اہن حظ۔ تٔمِس ٲس یہِ کٲشِر پٲٹھۍ میٛٲنۍ مٲج پۄپھتٕر بیٚنہِ تہٕ پَتہٕ ٲسٕس خانٛدارِنۍ۔ اچھا، اچھا، اچھا۔ پَتہٕ روٗد مٲلۍ توٗرۍ تقریٖباً، یاد چھُم نہٕ، 2 ؤری۔ تہٕ تُہنٛدِس بابہٕ صٲبَس کیٛاہ اوس ناو؟ جعفر بٹ۔ جعفر بٹ اوس تٔمِس ناو، اہن حظ۔ تہٕ تَتہِ اوس نہٕ مےٚ دِل لگان کینٛہہ۔ کَتہِ؟ یالہٕ۔ یالہٕ۔ یہِ پَرُن ترٛوو تۄہہِ یالَے تٔمۍ؟ آ۔ مکتبس منٛز؟ سرکٲرۍ سکوٗل۔ اچھا، سرکٲرۍ سکوٗل۔ آ۔ اچھا، اچھا۔ یہِ کیٛاہ اوس سَنہٕ؟ تہِ چھُنہٕ مےٚ زبٲنۍ یاد۔ تیٚلہِ ما ٲسۍ یہِ تھاوان لیکھِتھ؟ تیٚلہِ اوس نہٕ آسان کٲنٛسہِ ڈیٹ آف بٔرتھُک تہِ پتہ، ما اوس آسان۔ تہٕ یہِ کیوں چھُنہٕ تیٚلہِ تہِ ووٚنمُت تۄہہِ 1945 منٛز چھُو تُہۍ زامُت؟ مٲج وَنان، ژٕ ہسا اوسُکھ قبٲلۍ دۄہ دُوہر۔ اچھا، قبٲلۍ، 47 منٛز چھُ گوٚمُت قبٲلۍ ریڈٕ۔ تہٕ آ، دَپان ژٕ چھُکھ اَمہِ دۄہ اوسمُت دُوہر، گوٚو نا پانے بہٕ چھُس زامُت 1945 منٛز۔ صحیح، صحیح، صحیح۔ چھُنہ ٹھیٖک؟ بِلکُل ٹھیٖک، صحیح، صحیح، تُہُنٛد فرماوُن چھُ بجا۔ اچھا، تہٕ ییٚمہِ ساتہٕ تُہۍ یالہٕ پران ٲسِو اَتہِ سکوٗلَس منٛز، کۭتِس کالَس ٲسِو تُہۍ پران؟ تہِ چھُم نہٕ یاد، 2 ؤرین اوس سا کِنہٕ کیٛاہ تام اوس۔ کَتھ دوٚیمہِ جمٲژ تامَتھ مانان؟ آ، بس دوٚیمہِ جمٲژ منٛز چھُ مےٚ سبق پتہٕ ترٛوومُت۔ اچھا، اچھا، اچھا۔ پتہٕ اوس مےٚ قرآن پوٚرمُت برونٛٹھٕے۔ قرآن اوس تۄہہِ تانٛترے پورے پوٚرمُت کِنہٕ یہِ سونہِ مےٚ یالے؟ قرآن اوس مےٚ پوٚرمُت مُنشی صفدرس نِش۔ احمد پورِ؟ آ، 25 سپارٕ آسان پرِمَژ تتہِ۔ اچھا، اچھا، اچھا۔ پتہٕ ییٚلہِ سُہ کمہِ تام بہانہٕ کٔشیٖرِ منٛز ژوٚل تہٕ پتہٕ لوگ بیٛاکھ سید صفدر یُس اوس، حٲدر شاہُن پیٚتٕر، ژےٚ ٲسی اکھ یوٗت نٲسی۔ ییٚمِس کاش لال گوٚو کورِ ہُنٛد نیٚچو۔ صحیح، صحیح۔ سید صفدرس ٲس اَکٕے کوٗر، تٔمۍ ٲس أنمٕژ، یۄس أسۍ سید عبداللہ کاشف گرٛیٖس پٲٹھۍ وَنان اَبلہٕ شاہ۔ سُہ اوس بوٗزمُت چھُ، ناو چھُ بوٗزمُت۔ آ، پتہٕ لوگ تٔمۍ، پَرِ مےٚ پانٛژھ سپارٕ تَتہِ۔ 25 آسہٕ ژےٚ آلریڈی پَرِمَژٕ۔ تِم آسہٕ مےٚ پَرِمَژٕ۔ پتہٕ لوٚگ تَمہِ پتہٕ گوٚو واریاہ کالا، پتہٕ لوگ ییٚتہِ صفدر صٲبن، کٔمۍ صفدر صٲبن ییٚتہِ۔ تنترے پورٕکۍ؟ آ۔ یَس سبلہٕ شاہ ٲسۍ وَنان۔ اَوا، اَوا، اَوا۔ پتہٕ مےٚ اوس آلریڈی قرآن پوٚرمُت۔ تہٕ وۄنۍ گوٚو تٔمِس چھُ پوٚر پتہٕ سُہ قٲری امام بادِ حمدے تہٕ بیٚیہِ لیکھُن تہِ کینٛژھا۔ بیٚیہِ ٲسۍ تیٚلہِ مشق کرناوان۔ پتہٕ اوس دِوان مُنشی صفدر، آز چھِ وَنان تَتھ پیچ دیُن، تیٚلہِ ٲسۍ وَنان اصلاح دیُن۔ پتہٕ ٲسۍ مِل دَپان آسان اَتھَس کیٛاہ، تَتھ گٔژھ آسٕنۍ زٲوِج سۄ میٖل گٔژھ بَڑٕ اَصٕل آسٕنۍ۔ سفید میٖل گٔژھ آسٕنۍ۔ آ، پتہٕ اوس لیکھان مُنشی صفدر الف، بے، جیٖم تہٕ دال۔ اوس الف لیکھان الفِ لٲن۔ جیٖم، بے ٲسۍ لیکھان ترٛےٚ ترٛےٚ، جیٖم ٲسۍ لیکھان ییٚمیُک یہِ اَنٛد ٲسۍ واتناوان یَتھ منٛز۔ ییٚلہِ سُہ تیُتھُے گژھِ ہے، پتہٕ اوس دِوان، اگر سٕتر آسہِ ہے ۂج، دَپان اوس، "رٔٹِو سا یِتھ پٲٹھۍ ٹیٚنٛڈۍ۔" پٮ۪ٹھٕ اوس مَشکہِ سۭتۍ والان پَتہٕ یِم ژَنٛجہِ۔ اَہَن حظ۔ تہٕ تَوَے چھِ پرٛانٮ۪ن دستخط اَصٕل۔ دٔلیٖل چھِ سۄے۔ یعنی خۄشکَتھ ٲسۍ پرٛٲنۍ لیکھان۔ آ۔ تہٕ پَتہٕ روٗد صفدر شاہَن تہِ۔ تہٕ پَتہٕ گوٚو بہٕ بوٚڑ پَہَن تہٕ گوٚو نا پَتہٕ بدل دٔلیٖل نٲلۍ۔ پَتہٕ چھُ گَرٕ کھَسان ضروٗری نَکھَس۔ صحیح۔ تہٕ ہیوٚکُو نہٕ تُہۍ پَتہٕ سرکٲرۍ سکوٗل گٔژھِتھ کینٛہہ تہِ؟ نہ۔ اچھا، اچھا۔ بس، یُتُے تہٕ چھُ۔ روٗدِو تُہۍ پَتہٕ، کوٚروٕ تۄہہِ قرآن شریٖف پوٚروٕ تۄہہِ تہٕ اوٚتامَتھ روٗدِو تُہۍ محدوٗد۔ اَوا، اَوا، اَوا۔ تہٕ ییٚمہِ ساتہٕ أسۍ تُہٕنٛدِ گَرٕچ کَتھ کَرو، کیٛاہ اوس تُہُنٛد ماحول، کِتھ پٲٹھۍ سَپٕز تُہٕنٛز پرؤرِش گَرَس اَندَر؟ سۄ سَپٕز سادٕ پٲٹھی۔ کٲشِر پٲٹھۍ توٚتامَتھ اوس یہِ ہسا یہِ، اوس نہ سادٕ زِندگی ٲسۍ سٲری گُزاران۔ پَتہٕ چھُ گَرَس منٛز زٔمیٖندارَس آسٲنی تیوٗر تہِ گُپُن تہِ، ہے نیر سا أمِس پَتہٕ پَتہٕ، یا پَکھ سا یہِ ہسا یہِ زٔمیٖندٲری مےٚ سۭتۍ۔ یُس زَن سُہ اَسہِ پَننُے کار اوس۔ پَتہٕ ییٚلہِ مکتب لٔگۍ یَپٲرۍ 1981 منٛز۔ تنظیٖم المکاتب۔ آ، تنظیٖم المکاتب۔ 82 منٛز گوٚو محسن ملک احمد پوریُک، مِرگونڈُک رسول ملک، ییٚتیُک سید ابراہیم، زان ہا نہٕ؟ آ، یِم گٔے پتہٕ گگر پوٗر ٹریننگ، یِم گٔے 82 منٛز۔ تہٕ ییٚتہِ تنظیٖم المکاتب اوس ٹریننگ دِوان۔ اَوا، اَوا، اَوا۔ پتہٕ یہِ ہسا یہِ مُدرِسن۔ اَوا۔ پتہٕ اوس یہِ صٲب اَتہِ وَنان سبق تہٕ بہٕ تہِ اوسُس مسجدِ منٛز نیران نٮ۪ماز پٔرِتھ، اَتہِ اوس شامَس بٲگۍ لگان مکتب۔ بہٕ تہِ اوسُس اَپٲرۍ گژھان، توتہِ کران یِمَن قرآنَس تعلیٖم رژھا۔ صحیح۔ مےٚ کیٛاہ چھُ گرِ کرُن؟ پتہٕ ترٛوو ابراہیم صٲبن تہٕ پتہٕ سوٗزُس بہٕ اکبر ڈارن 83 منٛز مِرگونٛڈ ٹریننگ، یَتھ مِرگونٛڈ۔ تَتہِ دیُت اَسہِ اگستَن اکھ رٮ۪تھ۔ ٹریننگ؟ آ۔ اَتہِ کَمِچ ٹریننگ دِژاو تۄہہِ؟ تجویٖدٕچ۔ اچھا۔ بیٚیہِ ٲسۍ، تَتہِ اوس اَسہِ شیٚیہِ لَٹہِ حٲضری دۄہَس۔ اچھا، اچھا۔ شےٚ کلاس ٲسۍ لَگان، اُردو، لیکھُن تہٕ یا تفضیٖل مسٲیِل تہٕ ہے، فقہی مسٲیِلَن پٮ۪ٹھ ٲسۍ تُہۍ تَمِچ ٹریننگ تَتہِ دِوان حظ۔ یِتھ پٲٹھۍ آز تہِ چھِ یِم دِوان۔ بِلکُل صحیح۔ آز چھِ 40 دۄہَن یِم دِوان۔ اہن حظ۔ تَتہِ گوٚو نہٕ مےٚ سورُے پاس کینٛہہ، کیٛازِ مےٚ اوس نہٕ گرٛیمر پوٚرمُتُے۔ مےٚ چھُنہٕ پَیی سُہ، وۄنۍ چھُس بہٕ آز وَنان ماضی حال تہٕ مُستقبل، نَتہٕ چھُنہٕ مےٚ پوٚرمُت سُہ کینٛہہ۔ بہٕ زانہٕ ہا سُہ کینٛہہ۔ پَتہٕ ییٚلہِ ٲسۍ تِمو پرٛٲنۍ ٲسۍ اَکھ نَوا مِصرا تُلان تہٕ کَران یِہوٚے کُنہِ مَرثی منٛز۔ پَتہٕ ییٚلہِ وۄنۍ نٔو پود آیہِ، درٛاو ہُتہِ گُروٗ بازر ٲسۍ نہٕ جلوٗس نیران، تورٕ ٲسۍ عام لُکھ گژھان۔ تہٕ بٹ صٲب، اَسہِ ؤنۍ تو تُہۍ، ییٚمہِ ساتہٕ تۄہہِ اوسوٕ، تُہۍ یہِ دٔپِو تُہۍ دیٖندار ماحولٕے گرِ۔ آ۔ قرآن شریٖف اوس مےٚ اوس ماجہِ تہِ پوٚرمُت۔ اہن حظ۔ مامَن چھُم پوٚرمُت۔ قرآن شریٖف۔ آ، ماجہِ اوس جامع بٲسہِ نٮ۪صٕف ژٔر پٔرمٕژ۔ آ، سۄ چھِ فارسی پٲٹھۍ۔ صحیح۔ تہٕ تُہۍ چھِو وٕنکیٚنَس اَکھ نوا لیکھَن وٲلۍ، نوا چھُو پانہٕ تہِ کَران۔ تہٕ یہِ نوا لیکھنُک شوق یا یہِ کَرنُک شوق کِتھ پٲٹھۍ گوٚو تۄہہِ؟ یہِ گوٚو اَمے سۭتۍ، یہِ ہسا ییٚمہِ ساتہٕ بہٕ پرٛانیو ترٛوو۔ یعنی تُہۍ اوسُکھ وَنان وٕنہِ أسۍ گُروٗ بازر اوس نیران علم۔ آ، پَتہٕ ٲسۍ گژھان أسۍ۔ پَتہٕ ٲسۍ اَنان تورٕ مِصرَن ژور، پَتہٕ ٲسۍ أتھۍ کَران۔ اورٕ یورٕ۔ تَتہِ ییٚلہِ بنٛد گوٚو، پَتہٕ پیوٚو ضروٗری پرٛٮ۪تھ کُنہِ گامَس۔ یعنی 94 پٮ۪ٹھ گوٚو سُہ بنٛد سلسلہٕ؟ آ، گوٚو نا۔ پَتہٕ پیوٚو ییٚتی اَتھ سۭتۍ کَرُن۔ رَس، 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 یوٚتام اَتھ سۭتۍ مہارت گٔے تہٕ دٔلیٖل چھِ تِژھٕے۔ اَہَن حظ۔ آ، باقٕے وَنہٕ بہٕ۔ غلام مصطفیٰ بٹ صٲب، تُہۍ چھِو وٕنکیٚنَس یَتھ علاقَس منٛز، خاص کر اگر أسۍ ییٚمہِ ماگم ایریہٕچ کَتھ کَرو، ٹھیٖک۔ سٮ۪ٹھاہ نامور نوحہ لیکھن وٲلۍ ماننہٕ یِوان تہٕ نوحہ پرن وٲلۍ تہِ ماننہٕ یِوان۔ ٹھیٖک۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ گۄڈٕنیُک نوحہ لیوٗکھوُ، تَلہ سانٮ۪ن ناظریٖنن تہِ بوزنٲیِو سُہ نوحہ، کُس لیوٗکھوُ تۄہہِ گۄڈٕنیتھ تہٕ کُس کوٚروُ تۄہہِ سُہ نوحہ؟ محبو وۄنۍ مٔلۍتو سوٗرا، ییٚلہِ ووت شامِ عاشوٗرا، دِتۍ فریاد زینبن بایو، دِتۍ فریاد زینبن بایو۔ بایو، مےٚ سا چھُے چونُے غم، پانس زنجیرو مےٚ کوٚرمُت چھُ خم، چھَس نہٕ سیوٚد ؤتھِتھ ہٮ۪کان بایو، چھَس نہٕ سیوٚد ؤتھِتھ ہٮ۪کان بایو۔ یہِ چھُ گۄڈٕنیُک۔ تہٕ مصطفیٰ صٲب، ییٚمہِ ساتہٕ تُہۍ یہِ نوحہ لیکھان چھِو، چوٗنٛکہِ نوحہ ہیٚکہِ نہٕ اکھ عام اِنسان لیکھِتھ کینٛہہ، اَمہِ خٲطرٕ گژھِ اُستاد آسُن یا یہِ گژھِ پوٚرمُت لیوٗکھمُت آسُن، یُس زَن تہٕ یِم رِدِم چھِ، یِم زَن تہٕ ہم قافیہ گژھِ اَمیُک یہِ آسُن، یہِ مِصرٕ گژھِ آسُن۔ تہٕ یہِ کِتھ پٲٹھۍ، یہِ فن کَتہِ ہیوٚچھوُ تۄہہِ تہٕ اُستاد کُس اوس تۄہہِ اَتھ منٛز، اَتھ نوحہ لیکھنَس منٛز؟ اُستاد نہٕ یِتھ پٲٹھۍ ظٲہری کانٛہہ۔ اہن حظ۔ بڑیو اَمہِ تنزیل المقاصد منٛز کٔر مہارت ہِش، تہٕ اَمے سۭتۍ گوٚو یہِ، یہِ چھُ اَمہِ کُے دیُت۔ تہٕ بظٲہِر اوس نہٕ تۄہہِ اُستادا پُستادا کٕہٕنۍ اَتھ منٛز؟ نہ، نہ، نہ۔ ییٚتٮ۪تھ تہِ نوٚم چھِ، یِمن پرٛژھتو تُہۍ۔ تہٕ ییٚمہِ ساتہٕ یہِ نوحہ ژٕ لیکھان چھُکھ، کوتاہ وقت چھِ ژےٚ لگان، کوتاہ ٹایم چھِ ژےٚ لگان یہِ نوحہ لیکھنَس منٛز، تہٕ بیٚیہِ کر چھُکھ ژٕ یہِ نوحہ لیکھان؟ اَتھ چھُنہٕ، ییٚلہِ اِنسان بیوٗٹھ، پَتہٕ چھُ یِوان یہِ سونٛچنہٕ۔ اچھا۔ آ۔ تہٕ تَمے وِزِ چھُ بہٕ قلم تُلان، پَتہٕ چھِ مےٚ واریاہ کاغذ گژھان خراب تہِ بعضے۔ اچھا، اچھا، اچھا۔ لیکھۍ ژور مِصرٕ، کُنہِ ساتہٕ چھُ تیُتھ مِصرٕ یِوان، ہۄہَن چھِ گژھان مٔشِتھ۔ مٔشِتھ نہٕ۔ یہِ، سۄ چھِ پٮ۪وان کَرٕنۍ۔ تَتھ چھُ پٮ۪وان، تَتھ چھُنہٕ اَتھ سۭتۍ ٹچ گژھان کینٛہہ۔ نہ، رَلان چھُنہٕ مِصرٕ کِہیٖنۍ۔ رَلان چھُنہٕ کینٛہہ۔ پَتہٕ چھُ پٮ۪وان سۄ کَرُن، یہِ ہسا یہِ معطل کٲشِر پٲٹھۍ۔ اچھا۔ تہٕ پَتہٕ چھُ پٮ۪وان بدل لیکھُن۔ گۄڈٕ چھُس بہٕ یِہوٚے وزن سونٛچان، یہِ اَتھ اگر یِتھ پٲٹھۍ لیکھو، یَتھ کیٛاہ گژھِ ییٚتٮ۪تھ گژھُن۔ صحیح۔ دٔلیٖل چھِ یِژٕے۔ باقٕے وَنہٕ بہٕ اَمہِ علاوٕ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ تہٕ مےٚ ؤنۍ تو، یہِ ہسا یہِ کٔژ دۄہ چھُو تُہۍ لیکھان یہِ نوحہ؟ یہِ چھا یِمنٕے محرم کِنہٕ آیا ییٚمہِ ساتہٕ گۄڈَے محرم یِوان چھُ؟ یہِ چھا یِمنٕے دۄہَن منٛز تُہۍ لیکھان کِنہٕ یہِ چھُو تۄہہِ برونٛٹھٕے تیار آسان کوٚرمُت؟ کینٛہہ چھُس بہٕ لیکھان اَمہِ برونٛٹھ تہِ۔ بہٕ اوسُس ٹیبہِ نہ ٹیبہِ نہ دِوان، دِوان ٹیبہِ نہ تہٕ اَتھ تہِ سونٛچان۔ اچھا، اچھا۔ آ، یہِ چھُ اَمِچ اَصلی حقیٖقت۔ تہٕ گوٚو، تُہۍ چھِو اَمِچ ریہرسل ؤہرِ ؤریَس کران تیٚلہِ؟ کُنہِ ساتہٕ، آ، باقٕے ییٚلہِ بہٕ لیکھٕ، مےٚ گژھِ تَتہِ اگر یَتھ یَتھ نفر آسہِ، سُہ اگر ژھوٚرُے تہِ آسہِ بِہِتھ، بہٕ لیکھٕ نہٕ کِہیٖنۍ۔ اچھا، اچھا، گٔے ژٕ گژھکھ اکیلا، کُنُے زوٚن آسُن۔ کُنُے زوٚن آسُن۔ تیٚلہِ چھے ژےٚ یہِ وُزِنۍ یِوان۔ تیٚلہِ چھُ گژھان یہِ سیوٚد، نَتہٕ چھُنہٕ گژھان سیوٚد کینٛہہ۔ تہٕ یہِ، اَتھ ما چھُو تۄہہِ بیٚیہِ کانٛہہ مدد کران؟ مطلب، یِم زَن تُہۍ، مطلب، تۄہہِ چھُو نوحہ کمیٹی اَکھ بنٲومٕژ، یَتھ منٛز ژٕ پانہٕ ڈائریکٹ چھُکھ کران یہِ نوحہ، وَنان چھُکھ پانَے، طرز چھُکھ دِوان پانَے۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ پَتہٕ چھُکھ دٲیرَس منٛز پانَے ژٕ یہِ کران تہِ، یا بیٚیہِ چھِ بیٚیہِ کینٛہہ سٲتھی تہِ آسان سۭتۍ، تِم چھِ نوحہ کران۔ تہٕ اَتھ ما چھُو تۄہہِ بیٚیہِ کٲنٛسہِ ہُنٛد اَتھٕ آسان مدد کران اَتھ منٛز کانٛہہ؟ نہ، یِتھ پٲٹھۍ نہٕ ظٲہری کینٛہہ۔ اچھا۔ تہٕ ییٚمہِ ساتہٕ أسۍ یہِ تُہنٛدٮ۪ن نوحن ہٕنٛز کَتھ کَرو، تہٕ کۭتیٛاہ نوحہ چھِو تۄہہِ وٕنیُک تامَتھ لیکھمٕتۍ؟ تقریٖباً آسن مےٚ 30 لیکھمٕتۍ۔ 30 نوحہ؟ تقریٖباً آسن 30۔ 30 نوحہ۔ آ۔ چوٗنٛکہِ اَتھ، یُس یہِ نوحہ أسۍ لیکھان چھِ، اَتھ چھِ مُختٔلِف پڑاو، اَتھ منٛز چھُ، اَتھ گژھِ زٔمیٖن آسٕنۍ، اَتھ گژھِ روان آسُن، اَتھ گژھِ دوٚگ آسُن۔ تیٚلہِ چھُ ہٮ۪کان أسۍ، یہِ ہسا چھِ وَنان نوحہ۔ ٹھیٖک۔ تہٕ تِم، یِم چھا اَتھ پٮ۪ٹھ وُتران؟ اَتھ یُس زَن اَمیُک میٖٹر چھُ اَمہِ نوحُک، تَتھ پٮ۪ٹھ چھا یہِ تُہُنٛد نوحہ وُتران؟ مےٚ باسان وُتران چھُ۔ گوٚو تُہٕنٛزِ اَمہِ سونٛچہِ موٗجوٗب کیٛاہ آسہِ تہٕ اَسہِ چھُ پننہِ کِنۍ حِساب سان وُتران۔ اہن حظ۔ آ۔ تہٕ تۄہہِ کٲنٛسہِ اُستادَس یِم زَن نوحہ، چوٗنٛکہِ سانہِ وادی اندر چھِ وٕنکیٚس کینٛہہ نامور نوحہ خوان یا نوحہ لیکھن وٲلۍ، یِم نوحہ لیکھان چھِ، یِمن آز 30-40 ؤری نوحہ لیکھان گٔے، تہٕ تِمن چھا تۄہہِ ہوومُت زانٛہہ پنُن نوحہ؟ تسے نوحہ چھا میون وُتران اتھ میٖٹرس پٮ۪ٹھ یُس قٲلبہٕ اتھ تۄہہِ تھوومُت چھُ؟ یُس زانن وول ووٚتھ ژوٚر پہن آسہِ، چاہے سُہ ذاکر صٲب آسہِ، کانٛہہ سید صٲب آسہِ، تَس نِش چھُ پَتہٕ ضروٗری پرٛژھان، یہِ ہسا چھُ یِتھ پٲٹھۍ لیوٚکھمُت، یہِ چھا مےٚ لیوٚکھمُت صحیح کِنہٕ غلط چھُم لیوٚکھمُت؟ تہٕ یَپٲرۍ گژھِ أمِس نظر واقعاتَن پٮ۪ٹھ، یِم زَن کربلاہَس منٛز واقعات سَپٕدۍ، تہٕ أمِس گژھِ، أمِس لیکھَن وٲلِس، أمِس مُصنِفَس گژھِ یِمَن واقعاتَن پٮ۪ٹھ نظر آسٕنۍ، تہٕ اَدٕ ہیٚکہِ سُہ لیٖکھِتھ۔ چھُنہ، مثلاً، عٲلِم صٲب چھُ وعظ تہِ پَران۔ صحیح۔ ذاکر صٲب چھُ مرثی تہِ پَران۔ اَتھ منٛز چھِ ضروٗری وَنان واقعہ۔ بِلکُل۔ چھُنہ وَنان؟ بِلکُل۔ اَمے واقعہ مُطابِق چھُ پَتہٕ پٮ۪وان یہِ لیکھُن۔ توٚر آو تۄہہِ میون سَمجھ؟ اہن حظ آ۔ تہٕ تۄہہِ ما چھُو کِتابہٕ پٮ۪وان کنٹیکٹ کرنہِ؟ نہ، نہ، نہ۔ تہٕ لیکھان چھُو تُہۍ پانہٕ، یَپٲرۍ چھُو تُہۍ دَپان، مےٚ نہ سا چھُنہٕ تیوٗت پوٚرمُت کینٛہہ۔ نہ۔ مگر ییٚمہِ ساتہٕ أسۍ تُہُنٛد یہِ نوحہ وٕچھان چھِ، ناظریٖن تہِ وٕچھتن، یِم چھِ سٮ۪ٹھاہ خۄش کَتھ، خوٗبصوٗرت اندازس منٛز چھِ یِم نوحہ تُہُنٛد یہِ لیکھِتھ۔ تہٕ یہِ فن کِتھ پٲٹھۍ ہیوٚچھوُ تۄہہِ؟ یہِ لیکھُن اوس مےٚ صرف اَمے غرض، مکتب کہِ غرض۔ اہن حظ۔ آ۔ تہٕ وٕنیُک تامَتھ چھوا تۄہہِ اَتھ کانٛہہ کِتٲبی شکل دیُن؟ چوٗنٛکہِ تۄہہِ چھُو وٕنیُک تامَتھ 33 یا 30 نوحہ چھُو تۄہہِ وٕنیُک تامَتھ لیکھمٕتۍ۔ بیٚیہِ آسنو روان تہِ لیکھمٕتۍ واریاہ۔ اَوا، اَوا۔ تہٕ دوٚیِم مِصرٕ تہِ آسنو واریاہ لیکھمٕتۍ۔ پرٛٮ۪تھ نوحس چھُنا گۄڈٕ روان ضروٗری۔ چھُس نا لیکھُن۔ بِلکُل۔ آ۔ تہٕ یَتھ چھُنہٕ تۄہہِ وٕنہِ کِتٲبی شکل دِژمٕژ کینٛہہ؟ وٕنہِ چھَنہٕ دِژمٕژ کینٛہہ۔ کیٛازِ، تَتھ کیٛاہ وجہ چھُ؟ مےٚ چھُنہٕ تیوٗت توانگر چھُنا؟ سۄ گٔے گۄڈٕنِچ کَتھ۔ اہن حظ۔ بیٚیہِ چھُس بہٕ دَپان، میون کلام گوٚژھ، یہِ گوٚژھ وُترُن بازرَس منٛز، وُتریا کانٛہہ ما کَڑٮ۪م پَتہٕ۔ ییٚتہِ زَن نوحہ خان آسان، تَتہِ چھِ میٛٲنۍ جاے واریاہ بۄن۔ ییٚتہِ اوس رضا صٲب جنتی، دوٚپُکھ، سُہ اوس کَڑان۔ سید رضا۔ آ، پَتہٕ اوس سوزان سید آغا سید باقر صٲبَس نِش۔ بِلکُل۔ سُہ اوس وٕچھان غلطی ما چھَس۔ پَتہٕ ٲسۍ سوزان، بوٗزمُت چھُم، پَتہٕ ٲسۍ سوزان وزن کَرنہِ گوجُر۔ گژھان عبداللہ خانَس نِش۔ صحیح۔ آ، مگر مےٚ چھُ پٮ۪وان لیکھُن تہِ پانَے، وزن تہِ کَرُن پانَے، پَتہٕ گوٚو نۄمَن سۭتۍ وَنُن پانَے۔ چوٗنٛکہِ تُہۍ ٲسِو وٕنۍ وَنان، وٕنکیٚس ہسا چھےٚ میٛٲنۍ ایج 75 ؤری۔ آ۔ تہٕ ییٚمہِ ساتہٕ تُہۍ نوحہ کران چھُو، تُہۍ چھُو مےٚ پانہٕ تہِ وٕچھمٕژ دٲیرَس منٛز، پانَے چھُو تُہۍ آسان کران۔ تہٕ تُہُنٛد یہِ، ییٚمہِ ساتہٕ أسۍ تُہُنٛد دٲیرٕ وٕچھان چھِ، اَتھ دٲیرَس منٛز چھِ اَکھ خاص کَتھ مےٚ لَبنہٕ یِوان زِ اَتھ منٛز چھِ بُزرگ تہِ آسان، اَوا۔ اَتھ منٛز چھِ نوجوان تہِ آسان۔ اَوا۔ تہٕ ییٚمہِ ساتہٕ یہِ دٲیرٕ تُہُنٛد أسۍ وٕچھان چھِ، اَتہِ چھَنہٕ جاے اورٕ یورٕ پَکنَس ٹِکنَس آسان کینٛہہ تہِ، تِکیٛازِ یِم زَن عزادار چھِ، محبانِ اہلِ بیت چھِ، دوستدارِ اہلِ بیت چھِ، تِم چھِ آسان اَتھ دٲیرَس تُہٕنٛدِس، تِمو چھُ آسان أتھۍ سۭتۍ سۭتۍ چھِ آسان تِمو آسان، تِم چھِ آسان عزادٲری کران، تِم چھِ ماتم آسان کران اَتھ تُہٕنٛدِس نوحس۔ ٹھیٖک۔ تہٕ یُس یہِ وزن لاگان چھُ، اَتھ تُہٕنٛدٮ۪ن نوحن چھُ الگ اکھ اثر اکھ، الگ اکھ میچھر اکھ۔ تہٕ یہِ وزن کِتھ پٲٹھۍ چھِو تُہۍ لاگان؟ یہِ چھُس بہٕ سونٛچان تہٕ پتہٕ کڑان وزن رژھا۔ آ۔ تہٕ سانٮ۪ن ناظریٖنن بوزنٲوِو تیُتھ نوحہ ہنا یُس سٮ۪ٹھاہ مقبوٗلِ عام گوٚو، یَتھ سٲنۍ محبانِ امام دوستدارِ اہلِ بیت وِزِ وِزِ تۄہہِ وَنان چھُ، "تَلہٕ حظ یہِ مِصرٕ پھِرِو بیٚیہِ، تَلہٕ حظ یہِ مِصرٕ پھِرِو بیٚیہِ"، تہٕ توٚپتہٕ تہِ چھَکھ نہٕ تسلی یِوان کینٛہہ۔ پننہِ پُرکیف یا آوازِ منٛز بوزنٲوتو اکھ نوحہ ہنا اَسہِ۔ مرگ واون تاراے کوٚر کربلا بیٖبی زینبس۔ دَدِ مَتہِ دِلس نازایان نجف کُن پننِس بابس۔ بابو دیُتہم خیمن نار، ہٮ۪نہٕ آم نارس منٛز بیمار۔ وَن تم بہٕ دِما نَرِ نارس، کِنہٕ کَرٕ لیلہٕ عباس زوروارس۔ بابو اوسُکھ مٲلِکہِ آب، کِتھ پٲٹھۍ ٲے منصوٗرگس تاب۔ تریش منگان سر ژوٚٹ شِمرن بٲیِس میٲنِس امام حسینس۔ وتو پٮ۪ٹھ اوسکھ یتیٖم تالان، دٲدۍ لدنٕے ہٕنٛز دگ للوان۔ آز کُن اکھ شان للوٕنۍ علمدارس زوروارس۔ آز کُن اکھ شان للوٕنۍ علمدارس زوروارس۔ بے شک۔ گرا علی اکبرس آلو دِوان، ول لول گوٚبرو پرتہٕ آزان۔ چھِ نمازی ژےٚ پراران ٲخری تکبیر پرنس۔ چھِ نمازی ژےٚ پراران ٲخری تکبیر پرنس۔ بلاے دُنیاہس رٲوِم مےٚ در دِل، وۄتھُن بِہُن چھُم گژھان مُشکِل۔ بٲے مرگن تھٔکرٲونس، کِتھ پٲٹھۍ گژھٕ شہر شامس۔ بٲے مرگن تھٔکرٲونس، کِتھ پٲٹھۍ گژھٕ شام سفرس۔ جزاک اللہ، جزاک اللہ۔ اللہ تعالیٰ تھٲینو تۄہہِ وارٕ، اللہ تعالیٰ دِنو تۄہہِ طوٗلِ عمر غلام مصطفیٰ بٹ صٲب۔ بٹ صٲب، ییٚمہِ ساتہٕ أسۍ یہِ ذِکِر کرو، چوٗنٛکہِ وٕنکیٚنَس ییٚمہِ جدیٖد تہٕ ساینسی دورٕچ اگر أسۍ ذِکِر کرو، تہٕ وٕنکیٚنَس چھُ یِم زَن مُختٔلِف، یہِ ہسا یہِ، سٲنۍ نوجوان چھِ یِم، تِم چھِ وٕنکیٚنَس نوحہ کران، یُس زَن تہٕ ندیٖم سرور صٲب چھُ، تِہِنٛدِ نوحہ زیادٕ پَہَن کران۔ تہٕ اگر أسۍ ییٚمہِ تُہٕنٛدِ گامٕچ کَتھ کَرو، ییٚمہِ تٲنترٛپوٗر گامٕچ کَتھ کَرو، تہٕ مےٚ چھُنہٕ باسان زِ تُہٕنٛدِ گامَن چھُ سُہ اثر قبوٗل کوٚرمُت زِ تِم نوحہ چھِ تِم کران، تہٕ بلکہِ چھُ تُہۍ پننہِ کٲشرِ زبٲنۍ منٛزٕے نوحہ کران۔ تہٕ اَتھ کیٛاہ خاص وجہ چھُ؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ سُہ اثر قبوٗل تُہٕنٛدِ گامَن؟ خاص وجہ چھُ یِہوٚے، اَمہِ منٛز گژھِ حٲصِل گژھُن کینٛہہ۔ نتہٕ تھاووکھ لُکھ آوٕرۍ 2 گٲنٛٹن۔ مےٚ باسان، مُراد چھُنہٕ تیٚلہِ نیران۔ ییٚلہِ أسۍ کُنہِ جایہِ دٲرِ گژھو، تَتہِ گژھِ حٲصِل گژھُن کینٛہہ۔ یہِ اوس اکھ سید فضل اللہ صٲب وَنان، أسۍ گٔے مرثی پرست، أسۍ گٔے شِکم پرست، کینٛہہ گٔے ہُمِکۍ پرست۔ مگر مرثی پرست چھِ أڑی آسان، بوزن وٲلۍ چھِ کینٛہہ آسان۔ صحیح۔ نتہٕ چھُ آسان بِرٕ بار اَتھِ کٔرِتھ، مگر بوزن وٲلۍ چھِ الگ۔ یِتھَے پٲٹھۍ اَتھ گژھِ نیرُن تَر۔ تَر چھُ میون یُتُے اَتھ، اَمہِ منٛز گژھِ حٲصِل گژھُن کینٛہہ۔ ہُتھ چھُنہٕ مےٚ باسان، پننہِ عقلہِ چھُنہٕ تَتھ اَمہِ آیہِ حٲصِل گژھان کینٛہہ تہِ۔ کینٛہہ۔ تَتھ چھُ دوٚگ وۄتھان تہِ، اَتھ چھِ تِم بدل طریٖقہٕ تُلان، مگر أسۍ چھِنہٕ تہِ کران وُنہِ قبوٗل کینٛہہ تہِ۔ کینٛہہ۔ تُہۍ چھِو کران پننی نوحہ۔ أسۍ چھِ کران پننہِ آیہِ۔ یِم زَن تہٕ وٕنکیٚنَس أسۍ نوحہ چھِ وٕچھان، یِم زَن تہٕ بازر جلوٗسَن منٛز نوحہ چھِ کران، وٕنکیٚنَس مُختٔلِف نوجوان چھِ کران، مُختٔلِف گامَن ہٕنٛدۍ نوجوان چھِ نوحہ کران، تہٕ یِم زَن تُہُنٛد نوحہ چھِ، تِم چھِ اَسہِ باسان ہنا مُختٔلِف تَمہِ نِش۔ تَتھ کیٛاہ وجہ چھُ؟ اَصلی چھُ وزنَس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ چھُنہ وزنَس پٮ۪ٹھ چھُ یہِ وَنان۔ ذاکر رسول دوٚپُن، قرآنُک روح گوٚو تجویٖد، مرثی ہُنٛد روح گوٚو وزن۔ صحیح۔ نتہٕ چھُ قٕصہٕ کُنُے۔ بِلکُل، قٕصہٕ چھُ کُنُے۔ تَوَے چھُ وزنہٕ سۭتۍ چھُ مےٚ باسان گژھان یہِ زیادٕ پَہَن مقبوٗل عام۔ تہٕ تُہۍ کِتھ پٲٹھۍ چھِو یہِ وزن کران؟ یُس بہٕ سونٛچ، مےٚ ووٚن اوٚتام، بہٕ چھُس سونٛچِتھ پَتہٕ کران یہِ۔ آ، پانَے۔ چوٗنٛکہِ تۄہہِ چھُو نوجوان، ییٚمہِ ساتہٕ تُہُنٛد دٲیرٕ چھِ أسۍ ذِکِر کرو، ییٚمہِ ساتہٕ أسۍ تُہُنٛد وٕنکیٚنَس یہِ دٲیرٕ وٕچھان چھِ، اَتھ منٛز چھُ کٲفی تعداد نوجوانَن ہُنٛد تہِ۔ تہٕ نوجوان ما چھُ تۄہہِ قٲیِل کران، نہ، أسۍ تہِ کرو نَیہِ طرزٕکۍ نوحہ؟ نہ، نہ۔ نہ، نہ، وُنیُک تام ووٚن نہٕ یِمو کینٛہہ تہِ۔ وُنیُک تامَتھ ووٚن نہٕ کینٛہہ۔ تہٕ ییٚمہِ ساتہٕ أسۍ یہِ چٲنۍ نوحہ بوزان چھِ، یا چانٮ۪ن دٲیرَن، ییٚمہِ ساتہٕ ژٕ دٲیرٕ چھِ آسان لوگمُت کُنہِ تہِ جایہِ جلوٗسَس منٛز، تہٕ تَتہِ چھُ آسان کٲفی تعداد لُکَن ہُنٛد، مومنَن ہُنٛد، تہٕ تِم چھِ تۄہہِ سۭتۍ بالکل نوحہ آسان کران، تِم چھِ بالکل جزا فزا آسان کران، اور تِم چھِ تۄہہِ بار بار پھِرناوان، مِصرٕ پھِرناوان۔ تہٕ تیُتھ کانٛہہ نوحہ تۄہہِ، یُس تۄہہِ پانَس تہِ زبردست پسنٛد چھُ آمُت، ییٚمہِ سۭتۍ یِم زَن سٲنۍ نوحہ کرن وٲلۍ چھِ، تِم تہِ سپٕدۍ سٮ۪ٹھاہ مُتٲثِر؟ سُہ کُس نوحہ چھُ تۄہہِ کوٚرمُت؟ واریاہ چھِ، مگر تازٕ تازٕ چھُ 2019ک۔ تہٕ اَتھ روٗز زیادٕ منٛگ۔ مےٚ ہبا چھی گژھُن شام بایو۔ بیٚیہِ چھُ اَمہِ برونٛہہ تہِ، یہِ چھُ اَمہِ کُے اکھ حصہٕ، ییٚمہِ منٛز بہٕ ژور مِصرٕ وَنہٕ۔ اہن حظ۔ ہاشمی جوان ییٚلہِ سوران گٔے، شاہ حسین تنہا روٗد ہاے ہاے۔ ہاشمی جوان ییٚلہِ سوران گٔے، شاہ حسین تنہا روٗد ہاے ہاے۔ پانے زیٖن شہرِ راہوارس، حضرت زینبن نالوینس۔ ہو حسین بایو بیٚنہِ لٔجیو، بہٕ کس باتروتھس بیٚنہِ لٔجیو۔ کٲنٛسہِ کورِ بختس پیشے آو، تٔمۍ کٔر پننِس مالِنِس گرٛاو۔ کٲنٛسہِ کورِ بختس پیش ہے آو، تٔمۍ کٔر پننِس مالنِس گرٛاو۔ بہٕ وَنہٕ تۄہہِ چھَنٮ۪ن دیوارن، ووٚد کیٛاہ رَس رَس جناب زینبن۔ گژھان چھِ کوٗر مالیُن دعوا سان، بہٕ کوٚت گژھٕ مےٚ آسہِ تتہِ گوٚمُت ہُہ نیران۔ بیٚیہِ ؤنِو۔ گژھان چھِ کوٗر مالیُن دعوا سان، بہٕ کوٚت گژھٕ مےٚ آسہِ تتہِ گوٚمُت ہُہ نیران۔ تمہِ ساتہٕ کُن ووٚتھ آسمان نار، شمر ییٚلہِ سکیٖنس نی محیط گوشوار۔ تمہِ ساتہٕ کُن ووٚتھ آسمان نار، شمر ییٚلہِ سکیٖنس نی محیط گوشوار۔ تیوٗتاہ لوینس تنگارن، چھۄکہٕ دٲے گٔے بی سکیٖنس تن۔ شمرو لاینس وۄنۍ کر ژھٮ۪ن، وٲتِم ترٛےٚ دۄہ وٕچھنس کھٮ۪ن چٮ۪ن۔ شمرو لاینس وۄنۍ کر ژھٮ۪ن، وٲتِم ترٛےٚ دۄہ وٕچھنس کھٮ۪ن چٮ۪ن۔ زیر أنِنس أمۍ چٲنۍ لاینن، آری نَے داغ کٔرٕم زخمن۔ دپہِ جناب زینبس پۄپھ دیدیا، یہِ چھا بنان یتیٖمن پۄپھ دیدیا؟ دپہِ جناب زینبس پۄپھ دیدیا، یہِ چھا بنان یتیٖمن پۄپھ دیدیا؟ مےٚ ہبا چھی گژھُن شام بایو، دیدی میانہِ ؤنۍزِ پیغام بایو، دیدی میانہِ ؤنۍزِ پیغام بایو۔ مےٚ ہبا چھی گژھُن شام بایو، دیدی میانہِ ؤنۍزِ پیغام بایو، دیدی میانہِ ؤنۍزِ پیغام بایو۔ دٔپۍ زٮ۪س چانٮ۪ن کورٮ۪ن تہٕ نۄشن، از آو ظُلم سیلاب بایو، از آو ظُلم سیلاب بایو۔ دٔپۍ زٮ۪س بُرقہٕ رسنٕے چھُکھ واتُن، یزیدُن ظُلم دربار بایو، یزیدُن ظُلم دربار بایو۔ دٔپۍ زٮ۪س کٔہمہِ چہِ رٲژ ما میٖجِکھ چھپنہٕ سوٚم کُنہِ جاے بایو، چھپنہٕ سوٚم کُنہِ جاے بایو۔ بیٚیہِ پھِرِو، بیٚیہِ پھِرِو۔ دٔپۍ زٮ۪س کٔہمہِ چہِ رٲژ ما میٖجِکھ چھپنہٕ سوٚم کُنہِ جاے بایو، چھپنہٕ سوٚم کُنہِ جاے بایو۔ دٔپۍ زٮ۪س زینبس چھُ کربلہٕکۍ ظُلمن مندِنٮ۪ن کوٚرمُت شام بایو، مندِنٮ۪ن کوٚرمُت شام بایو۔ دٔپۍ زٮ۪س زینبس چھُ کربلہٕکۍ ظُلمن مندِنٮ۪ن کوٚرمُت شام بایو، مندِنٮ۪ن کوٚرمُت شام بایو۔ دٔپۍ زٮ۪س تس چھِنہٕ اتھٕ رٹنس سُم زِندٕ وۄنۍ کانٛہہ غم خار بایو، زِندٕ وۄنۍ کانٛہہ غم خار بایو۔ دٔپۍ زٮ۪س تس چھِنہٕ اتھٕ رٹنس سُم زِندٕ وۄنۍ کانٛہہ غم خار بایو، زِندٕ وۄنۍ کانٛہہ غم خار بایو۔ دٔپِزٮ۪س پھیٚکۍ ژٔٹِتھ چھُ پٮ۪ٹھ دٔریاوس پیومُت حضرت عباس بایو، پیومُت حضرت عباس بایو۔ دٔپِزٮ۪س۔ دٔپِزٮ۪س پھیٚکۍ ژٔٹِتھ چھُ پٮ۪ٹھ دٔریاوس پیومُت حضرت عباس بایو، پیومُت حضرت عباس بایو۔ دٔپِزٮ۪س شہیدن ہٕنٛدۍ بدن چھِ کٔرمٕتۍ گُرۍ سومو مِسمار بایو، گُرۍ سومو مِسمار بایو۔ گُرۍ سومو مِسمار بایو۔ جزاک اللہ، جزاک اللہ، سٮ۪ٹھاہ رُت۔ یہِ نوحہٕ سپُد تۄہہِ غلام مصطفیٰ بٹ صٲب سٮ۪ٹھاہ مقبوٗلِ عام، تہٕ اَتھ گٔے زبردست قبوٗلیت، تہٕ یہِ آو جایہِ جایہِ کرنہٕ، تہٕ لُکھ ٲسۍ سٮ۪ٹھاہ جزا فضا کران تہٕ یہِ نوحہٕ ٲسۍ کران۔ تہٕ مےٚ ؤنۍتو، تۄہہِ چھُو اَتھ منٛز اکھ مِصرٕ ووٚنمُت، چانٮ۪ن کورٮ۪ن تہٕ نۄشن آو ظُلمہٕ سہلاب بایو۔ تہٕ یُس یہِ نۄشہِ چھےٚ تہٕ کم نۄشہِ چھےٚ، یہِ ما چھُ ویوٚٹھ گژھان یہِ نۄشن وَنُن اَتھ منٛز؟ گوٚو تُہنٛدِ سونٛچہِ موٗجوٗب بہٕ اوسُس وَنان مرثی ہُنٛد جواب۔ آ، مرثی منٛز چھُ اکھ چھُ ہمیشہِ بہارس منٛز۔ کرِ کیٛاہ بیٖب شۄربان، وتہِ پٮ۪ٹھ پیوس تاوان۔ ہٮ۪تھ کورٮ۪ن تہٕ نۄشنٕے۔ اصلی چھُ تاوان، وۄنۍ چھِ أسۍ گرٛیٖسۍ پٲٹھۍ وَنان تاوان۔ اصلی چھُ تاوان، لفظ چھُ تاوان۔ تاوان۔ صحیح، صحیح۔ بیٚیہِ چھُ اَتھ منٛز، بیٚیہِ چھُ یہِ ہسا یہِ خالق الکلامس منٛز۔ آ۔ تَتھ منٛز کیٛاہ چھُ؟ توٗرۍ گژھس بابس، کتھ تام چھُ بۄکلس گرٛاو گِرو، تَتھ منٛز چھُ یہِ۔ تہٕ تَتھ منٛز چھُ کوٹ کرنہٕ آمُت یہِ مِصرٕ۔ تہٕ یہِ ما تۄہہِ باسان، یہِ چھُ گژھان ویوٚٹھ پہمتھ یہِ نۄشن؟ أزکہِ اگر اَتھ بدل لفظ اَمہِ جایہِ بَرو تہٕ غلط، مےٚ چھُ باسان غلط گژھِ ہے نہٕ کینٛہہ۔ غلط چھُنہٕ یہِ کینٛہہ، تہٕ البتہٕ باسان چھُ ویوٚٹھ پہمتھ لفظ چھُ گژھان۔ اَتھ ہٮ۪کو ؤنِتھ ستردار کورٮ۪ن تہِ۔ صحیح۔ شرمدار کورٮ۪ن۔ شرمدار کورٮ۪ن۔ شرمدار کورٮ۪ن، بِلکُل، بِلکُل۔ آ، ٹھیٖک چھُ۔ تہٕ سُے شرمدار کورٮ۪ن تہِ گژھِ سیوٚدُے۔ نۄش چھُ باسان یِہوٚے، نۄش باسان چھُ، لفظ چھُ ٹھیٖک۔ اہن سا، آز چھِ وَنان وۄنۍ، یہِ ہسا یہِ۔ تِکیٛازِ لفظ چھِ اَسہِ واریاہ، اَسہِ نِش چھِ لفظ واریاہ۔ اَوا۔ أسۍ ہٮ۪کو سُہ لفظ استعمال کٔرِتھ، یُس لفظ اَتھ فِٹ گژھِ۔ اَوا، اَوا۔ ٹھیٖک چھُ۔ تہٕ ییٚمہِ ساتہٕ أسۍ، چوٗنٛکہِ تُہۍ چھِو مُختٔلِف جایَن گژھان، جلوٗسَن منٛز چھِو تُہۍ گژھان، تَتہِ چھِو تُہۍ نوحہٕ پَران، نوحہٕ چھِو کران، تہٕ کوٚت کوٚت چھِو گٔمٕتۍ تُہۍ نوحہٕ کرنہِ تہٕ کِتھ پٲٹھۍ یِم زَن سٲنۍ مومنیٖن چھِ، یا دوستدارِ اہلِ بیت چھِ، محبانِ امام چھِ، عزادارانِ سیدِ شہدا چھِ، تہٕ کیُتھ ویوہار ٲسۍ تِم تۄہہِ سۭتۍ کران؟ شہر کوٚر اَکہِ ؤریہِ۔ 40مہِ چھژبل۔ اہن حظ۔ تَتہِ روٗز اَتھ، تَتہِ ووٚن اَسہِ بدل تہٕ تَتھ روٗز صحیح منٛگ۔ اچھا۔ بیٚیہِ چھِ وَنان مِرگُنٛڈ أسۍ۔ اہن حظ۔ آلریڈی۔ گوٚو أسۍ وَنو زِ جایہِ جایہِ چھِو تُہۍ گژھان نوحہٕ کرنہِ۔ بیٚیہِ چھِ پَرُس تہِ گٔمٕتۍ کاوٕ پوٗر دۄیہِ لَٹہِ۔ اہن حظ۔ بیٚیہِ گٔے اوترٕ ہٲنزیر اَکہِ شبہٕ۔ اہن حظ۔ اوترٕ گٔے چھترٕ گام۔ مطلب گوٚو لُکھ چھِو تۄہہِ ژھانٛڈان۔ آ۔ لُکھ چھِو تۄہہِ ژھانٛڈان، دعوت چھِو تُہۍ کران، اَسہِ پٔرِو سا اَتہِ نوحہٕ، أسۍ کرو جزا فضا، أسۍ وَدو امام عالی مقام علیہ السلام سٕنٛدٮ۪ن تِمن غمن، تِمن مُصیبتن، یِم مُصیبت تِمن کربلاہس منٛز پیش آے۔ تہٕ بٹ صٲب، چوٗنٛکہِ وٕنکیٚنَس چھِ تُہٕنٛز عمر وٕنکیٚنَس 75 ؤری۔ تہٕ تۄہہِ ما باسان تھکاوٹ یا مطلب وٕنکیٚنَس چھُو تُہۍ یَتھ ایجہِ منٛز پانَے نوحہٕ کران، دوٚگ تُلان، پکان ٹُکان، تۄہہِ ما تھکاوٹ باسان؟ کُنہِ ساتہٕ چھُ، تَمہِ ساتہٕ چھُس بہٕ ہٮ۪کان دَم کٔڑِتھ۔ اچھا۔ تَمہِ ساتہٕ چھُس بہٕ یِمنٕے پٮ۪ٹھ ترٛاوان۔ اچھا۔ کَمَن پٮ۪ٹھ؟ یِمَن کٲشِر پٲٹھۍ۔ نوجواننٕے پٮ۪ٹھ؟ آ۔ یِم تۄہہِ پنٕنۍ نوحہٕ پارٹی چھےٚ؟ اَوا، اَوا۔ تَمہِ ساتہٕ ترٛاوان یِمنٕے پٮ۪ٹھ۔ تہٕ یہِ مِشن برونٛٹھ پکناونہٕ خٲطرٕ چھُو تۄہہِ کوٚرمُت کانٛہہ تیُتھ نوجوانا تیار، یُس تۄہہِ یہِ مِشن تۄہہِ تُلمُت چھُو، یہِ پکنایہِ برونٛٹھ کُن سُہ؟ سُہ گژھِ پانَس کانٛہہ شوق آسُن۔ تہٕ تُہۍ چھِو نا اَمہِ خٲطرٕ تِمن تربیت کران، تیار کران، تِہُنٛد ذہن تیار کران، تاکہِ تِم تہِ آسن تِتھے پٲٹھۍ نوحہٕ کران، یِتھ پٲٹھۍ تُہۍ تہِ چھِو وٕنکیٚس نوحہٕ کران؟ یہِ بنہِ مشعلِ راہ۔ اتھ مُتعلق کیٛاہ چھُ تُہُنٛد خیال؟ چھُنہ ہُہ کیٛاہ نفر تہِ چھُ بِچارٕ، أمۍ تہِ چھُ قرآن سواد پٔرمٕژ، مگر بیٚیہِ چھُنہٕ پوٚرمُت کینٛہہ تہِ۔ سونٛچ چھُس بِچارَس میٛانہِ کھۄتہٕ مےٚ باسان کَم پَہَن اَتھ منٛز۔ یُس یہِ، نَتہٕ چھُنہٕ مےٚ تہِ، بہٕ تہِ چھُس وٕچھان کُنہِ کانٛہہ عٲلِم صٲب چھُ پَران واز، تَمے مُطابِق چھُس پَتہٕ ییٚتہِ وَنان عباس ڈارَن، اکبر ڈارٕنۍ نیٚچی۔ دوٚپُن، ہٲدی چینل کِنہٕ ہدایت چینل پٮ۪ٹھ چھِنہ تِم صاحب پَران واز۔ دوٚپُن، تَتھ منٛز ہسا ووٚن أکۍ عٲلِم صٲبَن، حضرت اُمہِ رُباب چھِ حضرت علی اصغر سٕنٛز وٲلدٕ، سۄ ہسا ٲس پرٛٮ۪تھ دۄہ سحرَس وۄتھان، کران آلو اصغرا، وَلہٕ بہٕ دِمَے دۄد۔ صحیح۔ تہٕ مےٚ لیوٚکھ تٔتھۍ پٮ۪ٹھ۔ نوا۔ آ، اکھ روان لیوٗکھ اَسہِ تٔتھۍ پٮ۪ٹھ۔ چھُ اَسہِ یُہُس ووٚنمُت سحرس سحرس۔ مادرِ اصغر دِوان ٲس آلو، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ، اصغر میٛانیو، شیٖر خار میٛانیو۔ اہن حظ۔ ستم أنۍ ہے ژےٚ اَتھ شُرۍ پانَس، منٛز نٔیِس تانَس، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ۔ یہِ ؤنۍتو وزنہٕ سان تُہۍ اَسہِ۔ سحرس سحرس مادرِ اصغر دِوان ٲس آلو، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ، شیٖر خار میٛانیو۔ اہن حظ، اہن حظ۔ ستم أنۍ ہے ژےٚ اَتھ شُرۍ پانَس، منٛز نٔیِس تانَس، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ، شیٖر خار میٛانیو۔ قبرِ منٛز کٔڑِتھ نٮ۪بر ژٹنوونَے سر، ظُلمٕکۍ اُستاد، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ، شیٖر خار میٛانیو۔ پوترٕ دود ماجن أنٛدری أنٛدری، کران سوٗر جگرس، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ، شیٖر خار میٛانیو۔ بے کس دٮ۪دِ ہُنٛد ملال ما گوٚے، میٛٲنی چھے درٕے، اصغر میٛانیو، وَلہٕ شیٖر چاوَتھ، شیٖر خار میٛانیو۔ جزاک اللہ، جزاک اللہ، سٮ۪ٹھاہ زبر، سٮ۪ٹھاہ رُت۔ غلام مصطفیٰ بٹ صٲب، ییٚمہِ ساتہٕ أسۍ چانہِ آوازِ ہٕنٛز کتھ کرو، سٮ۪ٹھاہ خوٗبصوٗرت، خۄش لہن آواز چھِنو تۄہہِ قۄدرتن عطا کٔرمٕژ وٕنکیٚس تہِ یتھ ایجہِ منٛز۔ اللہ تعالیٰ دِیٖنو تۄہہِ طوٗلِ عمر۔ تہٕ مےٚ ؤنۍتو بٹ صٲب، ییٚمہِ ساتہٕ تُہۍ یہِ نوحہ چھُو کران، کیٛاہ چھُو تُہۍ محسوٗس تَمہِ ساتہٕ کران؟ کیٛاہ کیفیت چھِ تَمہِ ساتہٕ تۄہہِ آسان؟ کیفیت چھِ یِہوٚے، ییٚمہِ ساتہٕ آز کل خۄدایا یَتھ کٲنٛسہِ چھُ کانٛہہ جوان مران۔ آہا۔ چھُنہ مران، تَتہِ کوٗتاہ ماتم چھُ گژھان۔ اوہ۔ اچھا، ییٚتہِ وۄنۍ اکھ یِن مارنہٕ سٲری۔ اوہ۔ چاہے کٲنٛسہِ مورُکھ باب، کٲنٛسہِ مورُکھ بوے، کٲنٛسہِ مورُکھ بابتھٕر، توٚپتہٕ تہِ نہٕ آرام کینٛہہ، توٚپتہٕ چھِ أسۍ تِمن گژھان، تِمن ہمساین کھیٛاوان، چاوان، حقیٖقت۔ چاوان۔ اکھ کوٚرُکھ گۄڈٕ یوٗت قتلِ عام، توٚپتہٕ زٲجِکھ کٲشِرۍ پٲٹھۍ 56 جاے، یتھ منٛز تِم روزہن۔ صحیح۔ تَمہِ پتہٕ آو لوٗٹھ مار کرنہٕ، نِقاب نِنہٕ، گوشوار نِنہٕ، دستوان نِنہٕ، تہٕ یہِ کوتاہ ظُلُم۔ دٔپِو، کانٛہہ ظُلُم چھُنہٕ سُہ، یُس نہٕ تِمن پٮ۪ٹھ روا آو تھاونہٕ۔ یُس نہٕ تِمن پٮ۪ٹھ آو۔ تہٕ یہِ گژھِ اِنسانس سَنُن، پتہٕ کیٛاہ آسہِ حال۔ بِلکُل۔ کُنہِ جایہِ گژھان خۄدا نجات کانٛہہ ایٚکسِڈنٹ، پتہٕ چھِ سٲری کران تقصیٖر، تقصیٖر۔ بِلکُل۔ ہاے ہاے، مرُن اوس حقٕے، مگر یِتھ پٲٹھۍ گوٚژھ نہٕ مَرُن۔ یِتھ پٲٹھۍ گوٚژھ نہٕ مَرُن۔ یِہوٚے چھُ اَتھ منٛز کٲفی۔ لَتہِ پٮ۪ٹھ گوٚژھ نہٕ مَرُن کینٛہہ۔ یِہوٚے چھُ اَتھ منٛز واریاہ سرٛنیٚر چھُ یِہوٚے اَتھ منٛز۔ یی چھُ أمِس اِنسانَس یِوان، یُس زَن پَتہٕ ذٲکِر صٲبَس وَنہِ سُہ بیٚیہِ۔ صحیح۔ یا پَتہٕ چھُنہٕ سُہ تَمہِ ساتہٕ وٕچھان، مےٚ ما کَرِ کانٛہہ، یَتھ زَن آز کَل چھِ وَنان اِنسَلٹ۔ ہے، کَتھٕ ما کَرٮ۪م؟ کَتھٕ ما کَرٮ۪م؟ أمِس گوٚوا سیوٚد وَنُن؟ سُہ چھُنہٕ تَتھ چھُنہٕ سُہ سَنان۔ تَتھ چھُنہٕ سَنان سُہ۔ تٔمِس چھُ آسان اِمامہٕ دود یاد پیوٚمُت تَمہِ ساتہٕ۔ اَتھ چھُ بیٚیہِ ووٚنمُت اِمامَن، ندبہٕ گژھِ کَرُن، یعنی بَڑِ گژھِ وَدُن۔ بِلکُل صحیح۔ یُتھ بیٚکِس تہِ اثر گژھِ۔ بیٚیِس تہِ اثر گژھِ۔ صحیح، اگر نہٕ پانہٕ یی، تیٚلہِ لاگہِ وَدوٕنِس سۭتۍ۔ وَدوٕنِس سۭتۍ۔ برابر چھِس تِم درجات تہٕ برابر تِم ثواب چھِس۔ تہٕ غلام مصطفیٰ بٹ صٲب، تیُتھ کانٛہہ واقعہ تۄہہِ وٕنیُک تامَتھ یاد نوحہ کران کران، یُس تۄہہِ وٕنہِ تہِ نظرن تل چھُ، ییٚمہِ سۭتۍ تُہۍ سٮ۪ٹھاہ مُتٲثِر سپدیومُت؟ کانٛہہ تیُتھ واقعہ تۄہہِ یاد یُس سانٮ۪ن ناظریٖنَن سۭتۍ تُہۍ شیئر یژھِو کرُن؟ آ۔ أسۍ ٲسۍ حسبِ دستوٗر ییٚتی بڑاوان جلوٗس۔ ژٔنٛدٕر پوٗرسٕے منٛز؟ آ۔ اَکہِ امام بارٕکۍ ٲسۍ کھسان احمد پوٗر، أسۍ ٲسۍ نہٕ کھسان۔ تَتھ کیٛاہ اوس وجہ تہِ چھُنہٕ دۄہراونٕچ دٔلیٖل۔ پَتہٕ کوٚڑ اَسہِ حسبِ دستوٗرَس پٮ۪ٹھ کَڑان ٲسۍ۔ تعزیہ شریٖف۔ آ۔ ییٚمہِ ساتہٕ اَسہِ یہِ دٔلیٖل گٔے ییٚتہِ، شبیٖر احمد پوٗر رَلنَس آسہِ اَپٲرۍ یِم شبیٖر آو یوٗرۍ۔ یہِ نہٕ زٕہٕے آز تام میٛانہِ فِکرِ منٛز چھُ گوٚمُت سُہ کینٛہہ۔ زٕہٕے۔ یہِ آو پانَے؟ آ۔ اہن حظ۔ اَپٲرۍ یِم۔ اَتھ چھُ زیادٕ گواہ چھُ اَتھ غلام حٲدر میٖر، حٲدر حٲج، ڈانگر پوریُک، بیٚیہِ نثار مٔلِک۔ صحیح۔ آ، تِم چھِ ٲسمٕتۍ گۄڈٕ اَپارِ، تِمو تہِ وُچھ تَتہِ، ہیوٚک نہٕ تِم پار کٔرِتھ احمد پوٗر گژھنَس کُن کینٛہہ تہِ۔ پوش نہٕ کینٛہہ۔ اَسہِ ووٚن یہِ نوحہٕ تَمہِ ساتہٕ، یہِ وراوان۔ مُسلِمو یِیِو سٲری ہٮ۪مو أسۍ ماتم۔ از آسہِ درگام رسول اکرم۔ مُسلِمو یِیِو سٲری ہٮ۪مو أسۍ ماتم۔ از آسہِ درگام رسول اکرم۔ فاطمہ زہرا از آسہِ آمٕژ، پوترٕ متی مٔلِتھ خاک سۄرگہٕ آسہِ درٛامٕژ۔ سۄ آسہِ آز پھیران ماتم سراین، وُچھان آسہِ محبن تہٕ دوستدار باین۔ یُتھُے مےٚ یہِ مِصرٕ ووٚن، یہِ فاطمہ زہرا آز آسہِ آمٕژ، تہٕ پٔتۍ کِنۍ ووٚن أکۍ محبن، ہے، وَن سا بیٚیہِ۔ صحیح۔ مےٚ ووٚن، بُتھِ گوٚو آو یورٕ شور ہیوٗ لَبنہٕ۔ اچھا۔ ییٚتہِ چھُ یہِ محمد جعفر رٲتھر اَسہِ، أمۍ دوٚپ، ہے، ژٕ وَن، بہٕ وٕچھِ شور کیٛاہ چھُ۔ یا ووٚن مےٚ بیٚیہِ یہِ مِصرٕ، تہٕ ہورٕ آیہِ شبی یوٗرۍ۔ اچھا، ہورٕ۔ اچھا۔ پانے آیہِ شبی۔ آ۔ تہٕ یورٕ تہِ گوٚو پَتہٕ، پَتہٕ چھِ لٔگۍ مٕتۍ کُل بِل 4 مِنٹ تہٕ 27 سیکنڈ احمد پوٗر واتنَس۔ یِم ٲسۍ پانے پَکان برونٛٹھ برونٛٹھ۔ پانے کٲنٛسہِ، بیٚیہِ کٲنٛسے کوٚر نہٕ جُرَتھ، پَتہٕ کَرِ ہے کانٛہہ۔ رُکایے تِمَن۔ رُکایہِ ہے۔ سۄ دٔلیٖلہ چھَنہٕ بِلکُل، یہِ ہسا ییٚتہِ اوس نہٕ گام تَتھ منٛز دُہۍ ژھٮ۪تہٕ گژھٕنۍ۔ اچھا، اچھا، لُکھ آسان وَدان؟ آ، یِم ٲسۍ پَتہٕ پَتہٕ، بہٕ اوسُس، مےٚ ٲس تہٕ مےٚ ؤنۍتو، اَتھ قہر ٲسیا اَتھ تعزیہ شریٖفَس ٲسیا قہر تَمہِ ساتہٕ؟ آ، قہر ٲسِس۔ مگر یِم ٲسۍ پَکان پانَے۔ ییٚتہِ چھُ عجیٖب منظر گژھان۔ صحیح۔ اَتھ چھُ اَسہِ پَتھ کُن تہِ گوٚمُت بحث۔ ذاکر حسین عٲلِس دوٚپُن اَکہِ دۄہ، ییٚتہِ ما چھُو تُہۍ ٹٕکھ تُلان پانَے؟ اچھا، تٔمۍ پَرِ ییٚتہِ واریاہَس کالَس مَرثی۔ دوٚیمہِ ؤریہِ کٔر تٔمۍ ژھۄپہٕ، اَسہِ ووٚن نہٕ ؤریَس کینٛہہ، پانَے کٔرٕن اَمہِ کِس کھوٗرِس تھپھ۔ اہن حظ۔ شیبی کِس۔ پَتہٕ ییٚلہِ تٔمِس سُہ تہِ پَکنووُن اوٗرۍ، دوٚپُن، نہ، نہ، یِم چھِنہٕ پانہٕ تُلان ٹٕکھ، اَتھ چھُ قۄدرٔتی۔ یِم درٛایا ییٚمہِ سڑکہِ کِنہٕ مٔنٛزۍ درٛاے یِم یَپٲرۍ؟ اَپٲرۍ نہٕ کھسان چھِ احمد پوٗر، یَپٲرۍ سڑکہِ کِنۍ۔ پانَے درٛاے۔ آ۔ تہٕ ییٚمہِ ساتہٕ یِم احمد پوٗر کِس اِمام بارگاہَس منٛز ووتُن، تَمہِ ساتہٕ کُس منظر اوس تَتہِ؟ بہٕ اوسُس نہٕ تَمہِ ساتہٕ، مےٚ ہیٚچ نہٕ سۄ ٹٕکھ تُلِتھ۔ اچھا، اچھا، ژٕ ہیوٚکُکھ نہٕ، چوٗنٛکہِ ژٕ اوسُکھ بُزرگ، ژٕ ہیوٚکُکھ نہٕ پٔکِتھ کینٛہہ۔ مےٚ ٲس کاپی اَتھَس کٮ۪تھ، أسۍ درٛاے پَتہٕ اَکھ عیٖساق رٲتھر۔ یُس نا دُکاندٲری تہٕ مطلب کران۔ لُکھ یِم زَن تہٕ عزادار ٲسۍ ییٚتہِ، تِم ٲسیا پَتہٕ پَتہٕ پَکان؟ مےٚ کَتہِ وُچھ؟ اہن حظ۔ تِم ٲسۍ پَتہٕ پَتہٕ پَکان، تِم ٲسۍ نہٕ پوشان پَکنَس کینٛہہ تہِ۔ یِتھ پٲٹھۍ اگر ژٕ تہٕ بہٕ نیرو وٕنکیٚنَس احمد پوٗر، ژٕ زَن چھُکھ میٛانہِ کھۄتہٕ لۄکٹُے پَہَن، توتہِ لَگَن اَسہِ 10 مِنَٹ واتنَس۔ لَگَن نا؟ نہ، زیادٕ لَگہِ، زیادٕ لَگہِ۔ 4 مِنَٹ تہٕ 27 سیکنڈ چھِ ریکارڈ کٔرِتھ۔ لٔگۍ تعزیہ شریٖفَن اِمام بارگاہَس منٛز واتنَس۔ بہٕ تہِ ییٚلہِ تور ووتُس تہٕ پَتہٕ۔ مگر اَتہِ آسَن لُکھ گٔمٕتۍ ہاے وُلا، چوٗنٛکہِ لُکھ ٲسۍ نہٕ اَتھ سۭتۍ کِہیٖنۍ۔ پَتہٕ اوس ییٚلہِ بہٕ تور، نہ، لُکھ ٲسۍ نا سۭتی۔ لُکھ ٲسۍ پَتہٕ پَتہٕ پَکان۔ آ۔ بہٕ تہِ ییٚلہِ تور ووتُس، تَتہِ اوس تَمہِ ساتہٕ غلام محمد خواجہ، سُہ اوس دِوان فریاد تَمہِ ساتہٕ، أنٛدرٕ اوس محشر۔ محشر اوس۔ ہے، وجد اوس لُکو پھیوٗرمُت۔ بہٕ بیوٗٹھُس بۄنہٕ کَنہِ، اَتہِ اوس تاپھ رژھا، باسان وُنہِ اوس تۭرٕے تھوڑا۔ بہٕ بیوٗٹھُس وَرَنڈاہَس پٮ۪ٹھ، ہورٕ آو أمِس اصغر ریشُن نیٚچوٗ علی محمد، سُہ اوس مکتبَس منٛز، دوٚپُن، ہے، یہِ کِتھ لَتہٕ مۄچہِ کَرنَس؟ تٔمۍ کٔر مےٚ کٲم، کھولنَس تھوٚد۔ تِمَن تہِ پیٚیہِ شیبی والٕنۍ بۄن تَمہِ وِزِ۔ پَتہٕ ووٚن حٲدر میٖر نثار احمد ووٚن اَکھ اَصلی واقعہ، دوٚپُکھ، یِمو ہُمو اَپٲرۍ مہٕ کَرے واریاہ کوٗشِش، پٔتِم حسبِ عادت نیران ٲسۍ احمد پوٗر کُن، تَتہِ ہیٚکہِ نہٕ تِم پوٗشِتھ۔ دوٚپمَے نا، میٛانہِ فِکرِ منٛز چھُنہٕ گوٚمُت یُتھ واقعہ۔ اَتھ واقعہَس کوٗتاہ کال گوٚو؟ یَتھ، یہِ چھُ گوٚمُت 2013 منٛز تقریٖباً۔ 2013 منٛز؟ آ۔ گوٚو، اَتھ چھُ ٲٹھِم ؤری چلان تیٚلہِ۔ کیٛاہ۔ تہٕ چوٗنٛکہِ غلام مصطفیٰ بٹ صٲب، تُہۍ چھِو باقٲعدگی سان نوحہ کران، تہٕ یُس تۄہہِ یُہُس نوحہ کوٚروٕ 2021، تہٕ وۄنۍ بوزناوکھ أسۍ ناظریٖن پنٕنۍ سُے نوحہ یُس تۄہہِ جایہِ جایہِ کوٚروٕ یُہُس، یَتھ تۄہہِ زبردست قبوٗلیت حٲصِل سپٕد، تہٕ یہِ نوحہ سٮ۪ٹھاہ مقبوٗلِ عام گوٚو، تہٕ سانیو مومنیٖنو کوٚر سٮ۪ٹھاہ پسنٛد یہِ نوحہ۔ ؤلِو ناظریٖن، یِہوٚے نوحہ وٕچھو أسۍ۔ بہرحال، غلام مصطفیٰ بٹ صٲب، تۄہہِ دیُتوٕ اَسہِ سٮ۪ٹھاہ قۭمتی وقت پَنُن وٕنکیٚنَس، تہٕ بیٚیہِ کوٚروٕ تۄہہِ اَسہِ زان تِمَن چیٖزَن ہُنٛد یِم نہٕ اَسہِ پَتہ ٲسۍ کینٛہہ، خاص کر ناوَن ہٕنٛدِ حوالہٕ اگر أسۍ کَتھ کَرو۔ ٹھیٖک۔ تہٕ ٲخرَس پٮ۪ٹھ کۄس کَتھ چھُو تُہۍ یَژھان تِمَن مومنیٖنَن وَنُن، یِم زَن تہِ یَژھان، یِم سٲنۍ نوجوان، یُس زَن سٲنۍ نٔو پُے چھےٚ، تِم چھِ یَژھان، سٮ۪ٹھاہ شوق چھُکھ اَمہِ دٲیرُک، تِم چھِ یَژھان زِ أسۍ تہِ کَرہاو، لیکھہاو نوا، أسۍ تہِ کَرہاو یِتھَے پٲٹھۍ نوا، یِتھ پٲٹھۍ غلام مصطفیٰ بٹ صٲب چھُ کَرُن، کیٛاہ پَزِ تِمَن کَرُن؟ تِمَن چھُ پَنٕنۍ تعلیٖم مُطابِق، تِمَن چھِ پٔرمٕتۍ لیکھمٕتۍ، تِمَن چھُ اَتھ سَنُن ہُتھ تہٕ یَتھ کۭژاہ چھِ فرق روزان کَتھ۔ یُس زَن وٕنکیٚس عام چھُ وٕنکیٚس یِہوٚے یِم پنجٲبۍ، مثلاً اردوٗ نوا۔ آ۔ تِمَن چھُ تَتھ وٕچھِنۍ فرق کَرٕنۍ، اَتھ چھا فرق ہُتھ تہٕ یَتھ روزان کِنہٕ نہ۔ یعنی تُہُنٛد یہِ وَننُک مقصد چھُ اثر کَتھ منٛز چھُ زیادٕ؟ اثر گژھِ گژھُن۔ ہے، لُکھ کَتھ پٮ۪ٹھ وَدَن زیادٕ؟ لُکھ ہیٚکہِ کٲشُر آسہِ۔ اگر ییٚتہِ واریاہ آسہِ پوٚرمُت آسہِ، مگر اَسہِ کیٛاہ چھِ مادری زبان؟ تہٕ بیٚیہِ چھُ اَسہِ کٲشرِ زبٲنہِ گوڈ بَرُن۔ چھُنہ، تَتھ چھُنہ گوڈ بَرُن، یہِ ووٚن۔ اَتھ چھُ اَسہِ پوچھر دیُن۔ یہِ ووٚن رَسٕے دیُن، دوٚپُکھ، پَنٕنۍ زبان مہ ژھٕنِو ترٛٲیِتھ کینٛہہ تہِ۔ تہٕ بہرحال، غلام مصطفیٰ بٹ صٲب، تۄہہِ دیُتوٕ اَسہِ پَنُن قۭمتی وقت، تۄہہِ یِم سوال اَسہِ پرٛژھوٕ، تِمَن دیُتوٕ سٮ۪ٹھاہ بُرُدبٲری سان جواب۔ تہٕ اللہ تعالیٰ دِیٖنو طوٗلِ عُمر۔ آیندٕ یُس تۄہہِ مِشن تۄہہِ تُلمُت چھُو تہٕ یُس تۄہہِ امام حسین علیہ السلام تہٕ والسلام سُنٛد مِشن یُس تہٕ برونٛٹھ پکناونُک تۄہہِ تُلمُت چھُو، تہٕ اَتھ منٛز تۄہہِ توفیٖق کٔرِنو عطا۔ آمین۔ اللہ تعالیٰ تھٲوِنو بیٚیہِ صحت۔ تہٕ آز گوٚو یُتُے، تہٕ مےٚ دِیِو اجازت۔ السلام علیکم۔ وعلیکم۔ بہرحال ناظریٖن، اَسہِ چھُ اُمید زِ تُہۍ ٲسِو ضروٗر مُستفیٖد سپٕدمٕتۍ، یُس زَن غلام مصطفیٰ بٹ صٲبَس سۭتۍ اَسہِ پرُژھ تٔمِس کینٛہہ سوالات نوحن ہٕنٛدِ حوالہٕ، تُہۍ کِتھ پٲٹھۍ چھِو نوحہ لیکھان یا پَتہٕ کِتھ پٲٹھۍ چھِو تُہۍ یَتھ ایجہِ منٛز یِم نوحہ کران، یِم سٮ۪ٹھاہ مقبوٗلِ عام چھِ سپٕدمٕتۍ، یِمَن مومنیٖن سٮ۪ٹھاہ پسنٛد چھِ کران۔ اکثر بیشتر چھِ پنٛنٮ۪ن امام بارگاہن منٛز یِہِنٛدِ نوحہ کرنہٕ یِوان۔ تہٕ تُہُنٛد کرو شُکریہ۔ أسۍ کرو تُہُنٛد تہِ شُکریہ زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یَتھ پروگرامَس منٛز۔ آز گوٚو یُتُے تہٕ مےٚ دِیِو ییٚتھی نَس اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔